السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، اس ویڈیو میں ہم ایک دکھ بھرا واقعہ کے بارے میں بات کرنے جا رہے ہیں۔ دوستو، یُس زن سپدیو أکِس لڑکس سۭتۍ، وننہٕ چھُ یِوان أمۍ سٕنٛز عمر ٲس خٲلی 26۔ أمِس سۭتۍ کیٛاہ سپدیو یہِ واقعہ؟ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ یِہوٚے گُزٲرِش کہِ ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیٛازِ کہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ اکھ لڑکہٕ، ییٚمِس زن ناو اوس شوکت احمد، وننہٕ چھُ یِوان أمۍ سٕنٛز عمر ٲس خٲلی 26، یعنی یہِ اوس وُنہِ واریاہ لۄکُٹ۔ أمِس سۭتۍ کیٛاہ گوٚو تہٕ ییٚمہِ سۭتۍ أمۍ سٕنٛز زندگی گٔے ختم؟ یِتھ پٲٹھۍ چھِ اَڑٮ۪ن اپڈیٹن منٛز چھِ یِوان وننہٕ، یہِ اوس اکھ برج کران، اکھ کٔدل پاس، تہٕ یہِ چھُ بۄن گوٚمُت، ڈُبیومُت تہٕ گُزریومُت۔ اَڑٮ۪ن اپڈیٹن منٛز چھِ یِوان وننہٕ کہِ یہِ اوس برج کران کراس، یہِ پیوٚو ؤسِتھ تہٕ یہِ چھُ گُزریومُت تَتہِ۔ أڑۍ چھِ وَنان یہِ اوس برج کران کراس تہٕ یہِ چھُ اوسمُت، یہِ برج اوس کراس کران، یہِ چھُ اَڑٕ وَتہِ گُزریومُت برج کراس کران کران۔ مےٚ چھُنہٕ دوستو پوٗرٕ پتہ کینٛہہ تہٕ ٲخِر، مگر وننہٕ چھُ یِوان یہِ چھُ گُزریومُت، یعنی یہِ اوس وُنہِ واریاہ لۄکُٹ۔ خدا کرے أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، تۄہہِ آسیو پَے اوترٕ پٮ۪ٹھ کۭتیٛاہ حٲدثہٕ سپدے سٲنِس کشمیٖرس منٛز لۄکٹٮ۪ن نوجوانن سۭتۍ۔ پننِس پانس ٲسۍزیو حفاظت کران۔ بیٚیہِ دوستو اکھ کتھ، موتس ہیٚکہِ نہٕ کٕہٕنۍ رُکٲیِتھ۔ یِژ پٲرۍ اللہ تعالیٰ دِ حضرت عزرائیل علیہ الصلوۃ والسلام اجازت کہِ ژٕ کر فلٲنی شخصس روح قبض، تَمہِ وِزِ ہیٚکہِ نہٕ تٔمِس دُنیہٕچ کانٛہہ تہِ شخصیت رُکٲیِتھ۔ باقٕے دوستو، تُہۍ ؤنۍزیو مےٚ توتہِ کمنٹ سیکشنس منٛز، مےٚ چھِنہٕ پوٗرٕ انفارمیشن پَے کینٛہہ یہِ کِتھ پٲٹھۍ چھُ گُزریومُت۔ أڑۍ چھِ وَنان یہِ چھُ بۄن پیوٚمُت برج پٮ۪ٹھ، أڑۍ چھِ وَنان یہِ ڈُبیو کۄلہِ منٛز۔ تُہۍ ؤنۍزیو مےٚ توتہِ کمنٹ سیکشنس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔